Elhamdülillahi Rabbil Alemin ve l'akibatu lil muttaqin. Salatu vesselamu ala seyyidil enbiya'i vel mursalin ve ala alihi ve ashabihi ecma'in. Amma ba'd, fa'udhu billahi mineşşeytanirracim. Bismillahirrahmanirrahim. والذين يكنزون الذهب والفضة ولا ينفقونها في سبيل الله فبشرهم بعذاب أليم يوم يحمى عليها في نار جهنم فتقوى بها جباههم وظهورهم وجنوبهم هذا ما كنزتم لأنفسكم فذوقوا ما كنتم تكنزون وقال الله تعالى فأعوذ بالله من الشيطان الرجيم الذي جمع مالا وعدده يحسب أن ماله أخلده وقال الله تعالى ألهاكم التكاثر حتى زرتم المقابر كلا سوف تعلمون وقال النبي صلى الله تعالى عليه وسلم الصدقة تطفئ الخطايا او كما قال صلى الله عليه والتسليم يا رب صل وسلم دائما ابدا على حبيبك خير الخلق كلهم مولاي صل وسلم دائما على حبيبك خير الخلق كلهم هو الذي ترجى شفاعته لكل حول من الاحوال مقتحم محترم ناظرين الكرام Allah'ın tebareke ve teala'nın çi yet kainatas andar tren tabkan hind luk mab'us farmayı biten. Ak tabkı gosu yemis Allah'ın teala'nın mal için ata kurmutan. Bi ak tabkı gosu yus mutavassit tabkı bana ora be kainatan yus panın kamse kam Hakbat khetçü hakan Or biyak tabkuşusu Tabkı Yus ak Sanis maaşrasman Allah-u Teala'nın bana mutan çün nadar Muflis tabkı İman Don tabkan thav Allah-u Teala'nın ak Zimmadari ye ait kıyıtan Yus treyim tabkuşu Yüçü Tahi paknaun yani yindi khyanchan zimmadari, yindi ayal zimmadari. Garchiye Rabbe kainat aspanan rizik şupane yemis bandas asan sozun. Lekin zari için asan thaymiten yemay zıtabuk. Yeman Allah-u Teala'nın mal için ata kurmutan. Gornuk tabku çüsü yemis Allah-u Teala'nın yuta mal için ata kurmutan. Yatmasu zakat heke ada karitan. اور غریبن ہند حص نہ کہے کہ وہ لکھن بیاق تب کچھ اللہ تعالیٰ نستخ متوسط بانو متنچو کم سے کم اگر نہ زکاة ہیک سو دیت کی ہن لیکن کم کہیں سے غریب اس ہیک سو بعض اوقات اتھروٹن بہترین انداز اس مز کرے دوستو یسی گوڑنگ تب کچھ یس اللہ تعالیٰ مالدار بانو متنچو یمن چھے اس پنی اعتبار ونان کہ یم حصہ چھے آسان کنی مخصوص مالک کنی مخصوص مالک مالک یس مخصوص مالک مالک چھ آسان تمسی چھ ونان صاحب نصاب صاحب نصاب یس آس سانس معاشرس مز سو چھ زکاتک ادا کرن وول بنان تمس چھ فرض تو واجب سپدان زکات ادا کرن دوستو زکاتک مطلب گو اگر لغوی معنی نمو زکاتس زکات گو مالس مز بڑھوتری پید کرن مالس من زیادتی پود کرن لیکن اصطلاحی معنی چھو زکاة اس اخ مخصوص مال اکس مخصوص وقت اس منز مخصوص طبقس کن ادا کرن مخصوص مال مخصوص وقت اس منز مخصوص طبقس کن ادا کرن مخصوص مال مطلب کیا گو مخصوص مال مطلب گو یہ یمس اللہ تعالی عطا کرن ساڑھ ست تول سون یا ساڑھ یا ساڑھ دوونزہ تول چین مروجہ وقت کے اعتبار چھن تولو اعتبار ایوان یہ شمار کرنے کی ہیں بلکہ آج کل چھ ایوان گرامو اعتبار کرنے
سُہ گوٚو چاندِ ہُنٛد مقدار چھُ یِوان چاندِ ہُنٛد مقدار چھُ یِوان مُقرر کرنہٕ 312 گرام اور سۄنُک چھُ یِوان کرنہٕ 700 گرام 700 گرام تہٕ ییٚمِس نِش 700 گرام سۄن آسن یا 250 یا 312 گرام چٲنٛدۍ آسہِ تٔمِس چھُ زکات گژھان لٲزِم اور ضروٗری یا اَتھ برابر قۭمَتھ آسٮ۪س اَتھ برابر قۭمَتھ مطلب گوٚو چوٗنٛکہِ اَتھ سۄنَس تہٕ چاندِ چھُ ہر دِن اور آیہِ دِن قۭمَتھ بدلان کُنہِ ساتَن چھِ کَم گژھان کُنہِ ساتَن چھِ زیادٕ گژھان مثلاً آز برونٛٹھ ہفتہٕ اوس معلوٗم اَسہِ کوٚرمُت صراف حضراتَن نِش تِمو فرمایو آز حظ چھُ قۭمَتھ گژھان 33 ساس 33 ساس ریٖسنٛٹ راتھ کوٚر اَسہِ معلوٗم تَتہِ چھِ گژھان معلوٗم کہِ آز چھُ 81 ساس تو 250 تولہٕ چٲنٛدۍ یعنی 312 گرام چٲنٛدۍ اَتھ چھُ گژھان أزکہِ اعتبار قۭمَتھ 81 ساس رۄپیہِ ییٚمِس اِنسانَس نِش چاہے سُہ مَرٕد آسہِ چاہے سُہ زٔنۍ آسہِ مُسلمان آسہِ بالغ آسہِ عاقِل آسہِ ییٚمِس نِش یوٗتاہ مال آسہِ 312 گرام چٲنٛدۍ یا تَتھ برابر قۭمَتھ سُہ گوٚو 81 ساس رۄپیہِ ییٚمِس نِش 81 ساس رۄپیہِ آسَن تمام ضروٗریات نَکھٕ وٲلِتھ گَرُک اِخراجات یِم آسنَس قرضدٲری آسنَس بٮ۪ماردٲری آسٮ۪س یہِ کینٛژھا آسٮ۪س سُہ سورُے نَکھٕ وٲلِتھ ییٚمِس اِنسانَس نِش ییٚمِس مُسلمانَس نِش یوٗتاہ رقم بَچہِ تٔمِس چھُ زکات گژھان فرض تہٕ وٲجِب تٔمِس چھُ گژھان زکات فرض تہٕ وٲجِب أمِس چھُ یہِ ہر حالَس منٛز زکات ادا کَرُن یہِ چھُ مسلہٕ ذہنَس اَندَر تھاوُن اَسہِ کہِ اَتھ گژھِ کَم سے اَتھ گژھِ حولانے حول گژھُن حولانے حول مطلب گوٚو یہِ اگر اَکھ مُسلمان 1 مارٕچ مالدار سپدیو 5 مِنَٹ کے لیے سُہ لوٚگ مُلٲزِم أمِس روٗدۍ رۄپیَس 60 ساس تَنخواہ پَتہٕ چھِ أمِس ؤری گُزران اَتھ کُنہِ ساتَن چھِ اوٗنٛچ نیٖچ تہِ گژھان کُنہِ ساتہٕ چھِ کَم زیادٕ تہِ گژھان لیکِن ییٚلہِ ؤری مُکمل سَپدیو تَمہِ پَتَن کوٚر أمۍ حِساب لاسٹَس بیٚیہِ 1 مارچَس پٮ۪ٹھ ییٚلہِ أمۍ حِساب کوٚر أمِس چھُ تَمام قرضہٕ نَکھٕ وٲلِتھ ضٔروٗریات نَکھٕ وٲلِتھ سورُے یہِ مثلاً أزکہِ اعتبار 81 ساس رۄپیہِ مُکمل گژھان 81 ساس رۄپیہِ بَنان تو أمِس چھِ وَنان شریعت ژےٚ ہسا چھُے زکات ادا کَرُن ژےٚ چھُے زکات غریٖبَن کُن ادا کَرُن تو یِتھَے پٲٹھۍ چھِ گَرَس منٛز آسان اَسہِ مَستوٗرات ماجہِ بیٚنہِ چھِ آسان تِمَن چھُ اللہ تعالیٰ ہَن آسان سۄن عطا کوٚرمُت بَشکلے مَہر بَشکلے گِفٹ یُس تِمَن نِش آسان چھُ موجوٗد تو دوستو تَتھ مُتعلِق چھُ ساروِیَن اَسہِ ذہنَس اَندَر یہِ مَسلہٕ تھاوُن سُہ گوٚو یہِ کہِ ییٚمِس ماجہِ بیٚنہِ نِش سۄن آسہِ چاہے تٔمِس لٲگِتھ آسہِ سۄن چاہے تٔمِس گَرَس منٛز لاکرَس منٛز آسہِ چاہے تٔمِس بٮ۪نٛک کِس لاکرَس منٛز آسہِ کُنہِ تہِ جایہِ ٲسۍ تَنَس حظ اگر تٔمِس صِرف سۄن چھُ پنٛنہِ جایہِ 700 گرام زیورات ڈیلی کی شکل مےٚ 700 گرام سۄن چھِ تٔمِس چھِ یِمَن 700 گرامَن اَتھ سۄنَس زکات ادا کَرُن لیکِن وۄنۍ چھُنہٕ کٲنٛسہِ نِش آسان برابر سۄن کِہیٖنۍ کٲنٛسہِ نِش آسان 70 گرام سۄن یا آسٮ۪س 10 گرام سۄن لیکِن یورٕ آسٮ۪س سایڈَس کینٛہہ اٮ۪ماوُنٛٹ تَمہِ پَتہٕ چھُنہٕ أمِس اَتھ سۄنَس کُن زیوراتَن کُن وٕچھُن کینٛہہ بٔلکہِ تٔمِس چھُ وٕچھُن کہِ اگر تٔمِس نَقٕد تہِ اوس کینٛژھا زیورات تہِ ٲسۍ کینٛژھا تَمہِ پَتہٕ چھُ یہِ سورُے رَلاوُن تَمہِ پَتہٕ چھُ أمِس نَقدٕ کہِ اعتبار زکات ادا کَرُن أمِس چھُنہٕ پوٚتُس زکات ادا کَرُن ڈیلی یعنی زیوراتَن اعتبار اِسلیے کہِ اگر زیورات خالِص زیورات آسَن تِم گژھن آسٕنۍ تیٚلہِ 700 گرام برابر وۄنۍ چھُیی نہٕ أمِس 700 گرام برابر أمِس چھُ اَمہِ کھۄتَن کَم لیکِن یَپٲرۍ چھُس کینٛہہ اٮ۪ماوُنٛٹ 20 ساس 10 ساس 30 ساس اگر پوٚتُس یورٕ أمِس اَکٕے وٲج آسہِ تیٚلہِ چھُنہٕ أمِس سۄنہٕ کہِ اعتبار وٕچھُن آسان کینٛہہ تیٚلہِ چھِ أمِس کَمہِ اعتبار وٕچھُن تیٚلہِ چھِ أمِس وٕچھُن اَمی نَقدٕ کہِ اعتبار اگر یہِ 81 ساسَن ووت تیٚلہِ چھِ أمِس اَتھ زکات ادا کَرُن تہٕ ییٚمِس نِش تہِ آسہِ چاہے کٲنٛسہِ نِش مال آسہِ چاہے قرض آسٮ۪س پَتہٕ آسٮ۪س اُمید کہِ مےٚ ہسا میلہِ یہِ قرض تٔمِس چھُ اَتھ برابر زکات وٲجِب ادا وٲجِب گژھان اور ییٚمِس اُمید آسہِ نہٕ کہِ مےٚ نَسا تَرنہٕ یہِ پونٛسہٕ واپَس تٔمِس گژھِ نہٕ زکات کِہیٖنۍ یِتھَے پٲٹھۍ اگر کٲنٛسہِ جی پی فنٛڈ آسہِ پرٛیوِڈٮ۪نٛٹ فنٛڈ آسہِ تَتھ چھُ ییٚمہِ ساتَن مٲلِک گژھان چھُ اَتھ چھُ برابر أمِس زکات ادا کَرُن دوستو
یمچ مختصر مسائل امہ زکات یس صاحب نصاب رب کائنات بنو تمس زکات ادا کر یہ زکات آسان مالک مال یہ ہر حالس مز امہ مال نشن پاک کرن اگر یہ مال دی پنس عیالس دوستو یہ مال سوری حرام سپدان قرآن پاک ارشاد یم لوک سون تو چین جمع کران چھ تات مز خدا سنز وت مزن خرچ کران کی نبی پاک صلی اللہ علیہ وسلم فرمو خدا صبن یمن دی بشارت دردناک عذاب خطرناک عذاب حدیث پاکس مز فرمو نبی پاک صلی اللہ علیہ وسلم قیامت مز یہ اہند مال ان ات ان اسدہ بنانا اور ات یہ اسدہ بنانا پتہ یہ امس یہ ٹاک ڈالن قیامت مز ات پنس نالس مز پنس ہٹس مز یہ خطرناک دوستو یہ چیز یمس اللہ تعالیٰ مال عطا کرن پتہ دینی زکات کہین اور قیامت مز یہ مال ان ات آئے کریم مز برہ کن سہ کہ یہ سا یہ قیامت مز یہ مال ان یوم یحما علیہا فی نار جہنم فتقوا بها جباؤہم وظہورہم وجنوبہم وظہورہم کیا یم سات امس نش مسافر اس گڈنتن اس امس نش ڈیکس گین کھسان امس ہاں ڈیکس آو یہ ون تلن تفریق وقت لوگ امہ مصیبت تلن نیر سا کر سا پن کام کر سا مزوریا گڈنتن ڈیکس گین کھسان دوستو قرآن پاکن کور یہ چیز نوٹ کوٹ کیا یہ مال یہ ان تسرا بچ پیٹھن یت پٹھ برہ کال زمیندار داند تسرا تمہ سیخ لاگان سیخ اتھے پٹھ یہ سون تو زیورات ان تمہ پتہ یہ تسرا نالس پیٹھ پتہ یہ گڈنت اہن ڈیک تسرا ڈیک داگن اہن گڈنت ڈیک تاون کیا گڈنت اس یہ مسافرس روب کران امی ڈیک کے ذریعے امس گین کھسان اس لیے گڈنک آس سزا ڈیکس دیم و جنوبہم دیم اس پتہ لڑکن پھران ہو گنے تفریقہ تلت سے تم پتہ یہ مال ان تسرا اور یہ لاگا کت جنوبہم گو پہلو لڑکن یہ اہن یہ حض یہ داغدار کر تسرا سیخ لاگن اتھ تریم یل پتہ مسافر توت تہ ژلان اس کہین تم پتہ اس پنن پیٹھ پشت پھیران پتہ اس ژلان قرآن پاکن دوپ اگر نہ زکات دہ کہین تریمس نمبرس پیٹھ تسرا بہ یہ چون پشت یہ ات لاگ تت سیخ ات لاگ توت یہ حض یہ توت کر مال نارچ شکل مزان تو دوستو پتہ ونس خدا صوب فرماوان چس کہ یہ ہسا سی مال اس قیامت مس دنیا من جمع اس کران لیکن خدا سنز وت مزہ خرچ کران رٹ ون تمیک مزہ حاضا کنس تم لے حاضا ما کنس تم لے انفسکم یہ سی یہ پانس خطرن جمع اس کران دوستو مال اللہ تعالیٰ یمس دیتن مال جمع گسن مال کنس نش آسن یہ آب کی بلکہ مالس پیٹھن خرچ نہ کرن یہ آب مالس پیٹھن خدا سنز وادی مزن ادا نہ کرن یہ یہ غلط چیز دوستو یمس اللہ تعالیٰ مال دیتن قرآن پاکس من لکھت امپاری مزن الذی جمع مالا وعددا یحسب ان ماله اخلد یم لوک مال جمع کران چھ پتہ گنزرائی گنزرائی تھوان چھ تمن چھا یہ گمان کہ مال روز ہر ہمیشہ نہ دوستو قرآن پاک فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو ارشادس اندر کہ المال راح و غدا صبحس آس مال شامس آس نہ مال کہین یا یہ ختم گسن وول چیز اس لیے یمس اللہ تعالیٰ مال دیتن گنزرائی گنزرائی چھن تھون یوتا اللہ تعالیٰ دیتن ضروری چھن یس نہ صاحب نصاب آس کہین یس اس مذکورہ رقم ادا یا بیان کور آسس نہ یوتا لیکن یوتھی اللہ تعالیٰ دیتنس دہ روپی پانچ روپی پنژہ روپی یس تہ یمس ساتن ای مسافر قرآن پاکک ارشاد و اما سائل فلا تنہر اگر ژے نش مسافر آو سہ گژھہ نہ دت کارن سہ گژھہ نہ ڈانٹن کہین تمس گژھہ بھرپور یوتا حسب حیثیت آس انسانس مقدور تمس گژھہ عطا کرن دوستو قارونس اس مال کم سے کم اس بہ ساس اونٹ تہذن خزانن کنز تلان بہ ساس اونٹ
موسیٰ علیہ السلام گیس ہاں قارون زکات دی دوپس کیوت زکات یہ میں پنن بنومس پراپرٹی بہ کت پٹ ہاں زکات دت اللہ تعالیٰ تل سہ مال ہیت اور پھاٹون زمین سہ مال ہیت مال چھ انسانس دوستو روزون کہین یوتا اللہ تعالیٰ دتن سہ گھ خرچ کر اور اس خرچ کر تمس اللہ تعالیٰ زیادہ زیادہ عطا کران زیادہ زیادہ عطا کران اور اس بخیل بن اور بخیل گی اللہ تعالیٰ ناپسند اور اس بخیل آس تمس اللہ تعالیٰ ونان خرچہ گی نی پتہ سوزے بہ اور سہ روزان تھی مزہ محدود تو خلاصہ دوستو یم کتھ ہند یہ کیا یمس اللہ تعالیٰ ہن مال عطا کرن سہ گھ خرچ کر اللہ تعالیٰ سی وت من اور اس صاحب نصاب بنو یمس یوتہ اس رقم ذکر کور اس رقم امس جمع گو چاہے سہ گرس من مستورات آس چاہے سہ بین آس موج آس چاہے سہ ملازم آس چاہے سہ تجارت پیش آس امس ات مالس زکات ادا کرن یتس کالس نی زکات ات ادا کر دوستو یہ مال چھ ناپاک آسان یہ مال چھ حرام آسان ات چھ امس لازمی زکات ادا کرن یتھے زکات ادا کر دوستو یہ گژھہ مال پاک تو صاف تمہ پتن ہیکہ بہترین انداز من ات من کھیت اور اللہ تعالیٰ کرس ات مزن ڈبل ڈبل ثواب عطا اور قرآن پاکک ارشاد اس ہسا قرض دی اللہ تعالیٰ تمس کر اللہ تعالیٰ دگنہ عطا اس لیے اللہ تعالیٰ دین اس ساروین یمس تہ مال دیتن چاہے کم دتنس چاہے زیادہ دتنس یمس زیادہ دتن تمس دین زکات ادا کرنک توفیق یمس کم دتن تمس دین اللہ تعالیٰ کینسا الپن وتہ مزن خرچ کرن حدیث پاکس من چھ کہ اس صدقہ دی تمس اللہ تعالیٰ گناہ مٹاوان اور صدقہ کرنے سے اللہ تعالیٰ سن شرارت کم گسان اللہ تعالیٰ دین ساروین یمن کتھن پیٹھ عمل کرنک توفیق اور خدائے سنز وتہ مزن خرچ کرنک توفیق اللہ تعالیٰ کرن ہر اکس عمل کرنک توفیق عطا وما علینا الا البلاغ والسلام علیکم ورحمۃ